حظ روٗد نہٕ اَسہِ ٹوٹلی کیٚنٛہہ، اَسہِ حظ مۄکلے سورُے دٔزِتھ، تٔمِس تَتھ کانٛہہ تہِ چیٖز اوس، اَسہِ حظ روٗد نہٕ ٹوٹلی ییٚتہِ کِہیٖنۍ، نہ کانٛدرٕ کانٛہہ. اَسہِ حظ گٔے کٲم راتھ، أسۍ حظ ٲسۍ صُبحٲے ؤتھۍ مےٚ، اَسہِ حظ ژۄچہِ ہَتھ ڈۄڈ ہَتھ لَگو لوگمُت حظ، تہٕ تارِ حظ گوٚو نیٚبٕرۍ کِنۍ آواز، شاٹ ہِش گوٚو تارِ. مےٚ حظ دیُت بَچَس سۭتۍ نظر، کیٛاہ دٔلیٖل گٔے، أمۍ حظ ووٚن مما اَتہِ چھِ نار. أسۍ حظ درٛاے وانہٕ منٛز نٮ۪بَر، اَسہِ اوس سٲرسٕے نار. لوٚگ نٮ۪مازِ ٹایمَس، بانٛگہِ ٹایمَس حظ. پَتہٕ یہِ اَسہِ تہِ اوس کیش، اوس کہِ اوس سورُے مۄکلیو، رۄپیہِ لَچھ ڈۄڈ لَچھ تھوٚو تَتھ اوس کیش. بیٚیہِ حظ ٲسۍ شُرٮ۪ن ہٕنٛز کِتاب وَردی سورُے کہِ یہِ حظ اوس تہِ مۄکلیو سورُے. بِستَر حظ چھِ شےٚ دُکان، بیٚیہِ چھِ پٮ۪ٹھ کَمرٕ زٕ. اَہن حظ سُہ آیہِ نہٕ موقعَس پٮ۪ٹھ کِہیٖنۍ، تَتھ حظ لوٚگ ٹایم. تَتھ حظ ووٚنُکھ زٲن کٔدٕل، تِمو چھِ اَدلہٕ بَدلہٕ بوٗزمُت زٲنہٕ کٔدٕل، تِم حظ گٔے زٲنہٕ کٔدٕل. اگر تَمہِ برونٛہہ اَکٕے تہِ آسہِ ہے آمٕتۍ گٔژھ ہے اَکہِ سَتہٕ تہِ ہیٚکہِ ہے گٔژھِتھ تِژھ ہَتھ، مگر اَتھ تَتہِ فارِ سٕنٛز تِم حظ گٔے لیٹ پَہَم. تَتھ حظ گوٚو تارِ گژھان شاٹ. اَہن حظ یہِ چھِ واریاہ نۄقصان، حظ چھِ واریاہ، دَہ لَچھ شُرۍ ہیوٚر حظ چھِ نۄقصان. اَسہِ حظ گٔے 10 ؤری ییٚتہِ، اَسہِ چھِ بۄن کَمرٕ تہِ دُکان، بیٚیہِ ٲسۍ ہے روٗم زٕ. مےٚ حظ چھِ بَچہِ ژور، تِم چھِ لۄکٕٹۍ لۄکٕٹۍ، اَسہِ حظ گُزار سورُے، یہِ چھِ تہِ چھِ یی چھِ اَسہِ، اَسہِ چھِنہٕ اَمہِ علاوٕ حظ ٹوٹلی کِہیٖنۍ. اَسہِ گٔے 10 ؤری ییٚتی، وۄنۍ حظ آو نہٕ کٕہٕنۍ حظ آو نہٕ مَدَتھ یَتھ وۄنۍ کینٛہہ. حیدر رشیٖد، شاٹ سٔرکیٹ سے لگی ہے آگ، سان 10 لاکھ سے اوپر اوپر ہے، یہاں فیملی رہ رہی تھی، نیچے شاپ بھی ہے، اوپر 2 روم ہے، شاٹ سرکٹ سے لگی آگ، ہمیں پتہ ہی نہیں چلا، جیسے ہم نے اوپر دیکھا یہاں سارا کچھ جل گیا تھا. تب نقصان بہت زیادہ ہے، موبائل فون 3 بھی تھے یہاں پہ جو ہمارے پاس کام کرتے ہیں، ان کے فون بھی تھے، وہ بھی جل کے راکھ ہو گئے. پیسے تھے واپاریوں کے، پیسے تھے، ہم نے چیک بھی دیے ہیں واپاریوں کو، وہ سارے پیسے جل گئے ہیں، یہاں پہ کچھ نہیں بچا. 1.5 لاکھ سے اوپر اوپر تھا ہمیں وارڈ روم میں، وہ وارڈ روم بھی جل گیا، پیسے بھی جل گئے، ہم نے واپاریوں کے پیسے رکھے تھے وہ سارے جل گئے ہیں، اور فون وغیرہ جو بھی کچھ تھا یہاں پہ، انویٹر تھا، بیٹری وغیرہ، جتنا بھی مطلب نمک تک جل گیا ہے یہاں پہ، یہاں کچھ نہیں بچا ہے، کپڑے وغیرہ سارا کچھ جل گیا ہے. 10 لاکھ سے اوپر اوپر ہے، کیونکہ یہاں فیملی رہ رہی تھی 10 سال سے، یہ مطلب جمع کر رہے تھے 10 سال سے، یہ یہاں پہ رہ رہے ہیں، بس اب کچھ نہیں ہے، جتنا بھی انہوں نے یہاں پہ جمع کیا تھا، روم 2 تھے وہ بھی ختم، اوپر سے نیچے تک سارا کچھ نقصان ہوا ہے، سارا کچھ ختم ہوا ہے. موقع پہ نہیں پہنچی ہے، کیونکہ انہوں نے بتایا تھا زام کدل، وہ گئے تھے زان کدل، انہوں نے غلط سنا تھا شاید، پھر لیٹ کی وجہ سے ان کو یہاں پہ سب کچھ جل گیا، ورنہ کچھ شاید بچتا اگر وہ جلدی پہنچتے جگہ پہ، تو یہاں وہ لیٹ آئے اس لیے یہاں پہ سارا کچھ جل گیا ہے. 5-6 گورنمنٹ کی طرف سے ابھی یہاں پہ کوئی نہیں آیا، ہم نے کسی کو نہیں دیکھا. اپیل کرتے اب ان کو کچھ مدد ملے، یہ پھر سے سٹینڈ ہو جائے یہاں پہ، دوبارہ شاپ کھولے، ان کو مطلب مدد کی ضرورت ہے. اب میرے بھیا کو 4 بچے چھوٹے چھوٹے، 4 بچے چاروں کے چاروں یہاں پڑھتے ہیں، اور بک وغیرہ ان کے سب کچھ جل گیا، یونیفارم تک جل گئی ہے، جو کپڑے پہن کے بس وہی ہے، اور کچھ نہیں ہے، اور کچھ نہیں بچا ہے یہاں پہ.